اللہ تعالیٰ سُنٛد حمد و ثنا چھِ أسۍ بجا انان۔ درود و سلام ٲسِن با حضرت رسول رحمت صلوات اللہ تعالیٰ علیہ والتسلیم۔ چونکہ آز چھُ رمضان المبارکٕکۍ ٲخری عشرٕ چلان اور نبی رحمت صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ وسلم، تِمن متعلق چھُ فرماونہٕ یِوان، مفہوم چھُ حدیث مبارکُک، اذا دخل العشر الاخیر، ییٚمہِ ساتہٕ ہسا ٲخری عشرٕ، ٲخری 10 دۄہ دٲخل ٲسۍ گژھان رمضان المبارکٕکۍ، اور نبی رحمت صلی اللہ علیہ وسلم سُنٛد عادت مبارک کیٛاہ اوس گژھان؟ شد مئزرہ، شد مئزرہ، تِم ٲسۍ پنُن اِزار بند، پنُن کمر بند ٹائٹ کران، مطلب گوٚو عبادت کرنہٕ خٲطرٕ ٲسۍ کمر پنُن کسان۔ اگرچہ نبی صلی اللہ علیہ وسلم تمہِ برونٛہہ تہِ ٲسۍ عبادت کران، مگر یتھ اندر ٲسۍ قدرے زیادٕ عبادت کران۔ اور وأیقظ أہلہ یا وأحیا أہلہ، پننِس عیالس تہِ ٲسۍ ہُشار روزنٕچ راتس تلقین کران کہ ہے راتس کٔرِو عبادت۔ اور وقام لیلہ، مفہوم چھُ حدیث بر بیان کران، اور امچہِ رٲژ ٲس قیام کران رسول کریم صلی اللہ علیہ وسلم، یعنی لیالی القدر، یتھ أسۍ ونان چھِ شب قدر، لیلۃ القدر خیر من الف شہر۔ اور لیلۃ القدر یۄس چھِ، فرمو قرآن کریمن، یہِ چھُ 1000 رٮ۪تہٕ کھۄتہٕ بہتر۔ غرض وننُک مراد چھُ، یِم برونٛہہ تہِ چھِ زانان تہِ أسۍ، تہٕ آز چھُ موسم لیالی القدرن ہُنٛدُے، مُسلمانن پزِ یتھ اندر رٲژ اندر انتہٲئی زیادٕ عبادت کرٕنۍ۔ اور آیت کریمہ یُس سورہ بقرُک پرناو، یُس پٔتمٮ۪ن 10 دۄہن ہٕنٛدِس أکِس خاص عبادتس سۭتۍ چھُ جُڑِتھ، سُہ گوٚو اعتکاف۔ قرآن مجید چھُ کران بیان، اُحِلَّ لَکُمْ لَیْلَةَ الصِّیَامِ الرَّفَثُ، تۄہہِ پٮ۪ٹھ آو حلال کرنہٕ رمضان چٮ۪ن رٲژن اندر پننٮ۪ن خانہٕ دارنٮ۪ن سۭتۍ، الرَّفَثُ اِلیٰ نِسائِکُم، یعنی پننٮ۪ن خانہٕ دارنٮ۪ن سۭتۍ ازدوٲجیت اختیار کرٕنۍ رمضان چٮ۪ن رٲژن اندر، یہِ آو تُہنٛدِ خٲطرٕ حلال کرنہٕ۔ گوٚو ابتدائی زمانس اندر، ابتدائی اسلامس اندر ییٚمہِ ساتہٕ وحی گٔے روزن ہٕنٛز نٲزِل، تمہِ ساتہٕ آو رمضان چٮ۪ن رٲژن اندر ممٲنیت کرنہٕ مُسلمانن کہِ راتس تہِ کٔرۍزیو نہٕ شہوت پنٕنۍ اختیار کِہیٖنۍ۔ ییٚمہِ ساتہٕ تُہۍ دُہٕلۍ کھٲے ہٕنٛدِس حالتس اندر رات دُہٕلۍ کھاو چھُو آسان، یعنی کھٮ۪ن چٮ۪ن وٲلۍ چھُو آسان راتھ کیُتھ، مگر ہم بستری نفسٲنی خواہشاتو نِش روٗزیو اتھ اندر تہِ پتھ، مگر پتہٕ فرمووُکھ، ہن لباس لکم وانتم لباس لہن۔ تِم چھِ تُہُنٛد لباس، یعنی پردٕ، اور تُہۍ مرد چھِو تِہُنٛد مستوراتن ہُنٛد پردٕ، یعنی شہوتُک پردٕ اکھ أکۍ سٕنٛدِ خٲطرٕ، پنٕنۍ ضروٗریت پوٗرٕ کرنُک پردٕ چھُو تُہۍ اکھ أکۍ سٕنٛدِ خٲطرٕ۔ علم اللہ انکم کنتم تختانون انفسکم فتاب علیکم وعفا عنکم۔ رۄب دپان، اللہ تعالیٰ ہن زون تُہۍ ٲسوٕ خیانت کران ژوٗرِ ژوٗرِ، مطلب راتس ییٚمہِ ساتہٕ بِہِتھ ٲسۍ آسان، دِل اوسُکھ کران، ہے، أسۍ کرہاو ازدوٲجیت اختیار، یا پتہٕ ٲسِو پننہِ حساب تہِ کران، یتھ ممٲنیت اوس آمُت کرنہٕ۔ رۄبن زون کہِ تُہۍ چھِو خیانت کران رۄب سٕنٛدِس حُکمس سۭتۍ، مگر چلو، اللہ تعالیٰ ہن کوٚر وۄنۍ تۄہہِ معاف، فالآن باشروہن، کِہیٖنۍ چھُنہٕ وۄنۍ فِکر، وۄنۍ چھِ رمضان چہِ رٲژ تُہنٛدِ خٲطرٕ یلہٕ آمژٕ تھاونہٕ، تُہۍ ہیٚکِو پنٕنۍ ازدوٲجیت پننٮ۪ن گرِکٮ۪ن سۭتۍ اختیار کٔرِتھ، وابتغوا ما کتب اللہ لکم، اور تہِ ژھٲنٛڈِو سُہ فضل یُس اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ لیوٚکھمُت آسہِ اتھ ازدوٲجیت کِس اختیارس اندر۔ وکلوا واشربوا حتیٰ یتبین لکم الخیط الابیض من الخیط الاسود من الفجر۔ بیٚیہِ کھیٚیِو تہِ، بیٚیہِ چیٚیِو تہِ، کوٚتتھ تام؟ فجرس تام۔ یوٚتتھ تام من الخیط الابیض الی الخیط الاسود، یوٚتتھ تام آسمان چٮ۪ن سفید دار تہٕ آسمانٕچ کرٛہِنۍ دار واضح گژھِ، توٚتتھ تام کھیٚیِو۔ سُہ گوٚو معنی اختتامی سحری ہُنٛد یُس وقت چھُ آسان، توٚتتھ تام ہیٚکِو تُہۍ کھٮ۪تھ۔ اور روزدٔری کوٚتتھ تام چھِ اَسہِ برقرار تھاوٕنۍ؟ الی اللیل، یوٚتتھ تام شام غروب آفتاب گژھِ، توٚتتھ تام چھُ روزدر اِنسانَس روزُن۔ اور رۄب کران بیان، ولا تباشروہن، بیٚیہِ مہٕ کٔرِو مباشرت، ازدوٲجیت مہٕ کٔرِو اختیار، وانتم عاکفون فی المساجد، ییٚمہِ ساتہٕ تُہۍ اعتکاف ٲسِو کران مسجدن اندر۔ گوٚو اگرے اعتکاف کِس حالتس منٛز کانٛہہ مُسلمان چھُ، چوٗنٛکہِ راتھ کیُتھ چھُنہٕ آسان سُہ روزدر کِہیٖنۍ اِنسان، مگر اعتکاف وول یُس مسجد منٛز اعتکافس چھُ آسان بِہِتھ، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ رمضان کٮ۪ن رٲژن اندر تہِ پننہِ خاندارنہِ نزدیٖک اجازت گژھنس۔ اور اعتکاف کتہِ کرِ؟ یہِ کرِ گرِ کِنہٕ یہِ کرِ مسجد منٛز اعتکاف؟ چوٗنٛکہِ وٕنکیٚن یُس کووِڈ-19 اکھ مسلہٕ چھُ، واریاہ علماء چھِ دِوان اجازت، دپان ہتس گرِ کٔرِو، مگر یہِ چھُنہٕ صحیح۔ کیازِ قرآن کریمن کوٚر پانے بیان، وانتم عاکفون فی المساجد، یعنی اعتکاف ییٚمہِ ساتہٕ تُہۍ ٲسِو کتہِ کران؟ مساجدن اندر۔ اور کینٛہہ عبادات چھِ تِم، یِمن ہٕنٛدِ خٲطرٕ ظرفِ زمان تہٕ ظرفِ مکان آسُن چھُ ضروٗری۔ تہِ کیٛاہ مطلب گوٚو؟ ظرفِ زمان، مثال نماز چھُ، اِنسان پرِ نماز پننِس وقتس پٮ۪ٹھ۔ اِنسان ما ہیٚکہِ مثال صبح نماز پرِ، شام نماز پٔرِتھ، گوٚو أمِس چھُنہٕ زمان رلان کِہیٖنۍ، اَتھ گژھِ پنُن زمان آسُن۔ مگر ظرفِ مکان، یہِ ہیٚکہِ مسجد منٛز تہِ پٔرِتھ، أمۍ سٕنٛدِ خٲطرٕ چھُ ظرفِ مکان یَلہٕ آسُن۔ افضل چھُ مسجد منٛز پٔرِتھ، اگر یہِ کُنہِ ساتہٕ یہِ مسجد نٮ۪بر چھُ کُنہِ جایہِ پران، گرِ پران، أمۍ سٕنٛز نماز چھِ پوٗرٕ یِوان، مگر اَمہِ خٲطرٕ چھُ وقتٕچ ضروٗرت آسان۔ مگر کینٛہہ عبادت چھِ یَتھ ظرفِ زمانَس سۭتۍ سۭتۍ ظرفِ مکان تہِ چھُ ضروٗرت آسان۔ مثال، وٕنۍ چھُ حج بیت اللہ کرُن، کانٛہہ گژھِ أزۍ حج کرنہٕ خٲطرٕ، دَپَس، ہے، یوٚتَتھ تام نہٕ ذوالحجُک رٮ۪تھ یی، 8، 9، 10 ذوالحجہ، پَتہٕ آسہِ ژےٚ 9 ذوالحجہ عرفان، گوٚو اَکھ گژھِ سُہ آسُن مکان تہِ، یعنی جگہ تہِ گژھِ آسٕنۍ حجٕچ، یۄس خانہ کعبہ خٲطرٕ مکہ شریف مختص آمٕژ چھِ کرنہٕ، اور بیٚیہِ گژھِ آسُن حجٕکۍ ایام تہِ۔ گوٚو، اَمہِ خٲطرٕ چھُ ظرفِ زمان تہِ تہٕ ظرفِ مکان تہِ ضروٗرت۔ اور یِتھَے پٲٹھۍ اگرے اَسہِ منٛز کٲنٛسہِ نیت آسہِ کٔرمٕژ، دَپہِ، ہَتہٕ حظ، مےٚ اوس کوٚرمُت ارادٕ یُہُس رمضان مبارکس منٛز کوٚت گژھنَس؟ عمرہ کرنہٕ خٲطرٕ گژھنَس۔ وۄنۍ حظ چھُ خانہ کعبہ بنٛد، سورُے چھُ بنٛد، اس لیے وۄنۍ حظ کرٕ بہٕ پننی محلچہِ مسجد طواف ستھ چکر، بیٚیہِ کرٕ عیٖدگاہس منٛز اورٕ یورٕ ستھ چکر، ووت صفا مروہ تہِ نکھٕ، کیازِ تتہِ چھُنہٕ آز بنٛد۔ أمِس دَپو، ہے، ژٕ چھُکھ یہِ کران غلط، اور یہِ دَپہِ پانہٕ تہِ نہٕ، یہِ چھُنہٕ صحیح کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ اگر کٲنٛسہِ نیت ٲس کٔرمٕژ اعتکاف کرنٕچ، مگر مساجد چھِ مثال بنٛد، سُہ دَپہِ بہٕ کرٕ گری اعتکاف، تٔمۍ سُنٛد اعتکاف پھُٹ، تٔمِس چھُنہٕ صحیح اعتکاف کِہیٖنۍ۔ یِتھ پٲٹھۍ نہٕ عمرہ یی پننہِ گرِ کِہیٖنۍ، یِتھَے پٲٹھۍ یی نہٕ اعتکاف تہِ گرس اندر کِہیٖنۍ۔ اور اعتکاف خٲطرٕ چھُ شرط، چاہے مرد چھا زٔنۍ چھا، یہِ گژھِ آسُن مسجد اندر۔ اور رب کران بیان، "وانتم عاکفون فی المساجد"، ییٚمہِ ساتہٕ تُہۍ مسجدن منٛز ٲسِو اعتکاف کران، تٔمِس گوٚو اَمہِ خٲطرٕ چھُ ظرفِ مکان آسُن ضروٗری، گوٚو جگہ، سۄ گژھِ آسٕنۍ مسجدٕے۔ "تلک حدود اللہ"، رب دپان بیان، یِمو چھُ رب سٕنٛدِ باؤنڈریز، رب سٕنٛدِ حدود، "فلا تقربوها"، یِمن رب سٕنٛدٮ۪ن باؤنڈرین نزدیٖک گٔژھۍزیو نہٕ کینٛہہ، یِم رب سٕنٛدِ باؤنڈری کٔرۍزیوکھ نہٕ پامال کِہیٖنۍ۔ اور "كذلك يبين الله آياته للناس"، دپان اللہ تعالیٰ چھُ یِتھے پٲٹھۍ پنٕنۍ آیات، پنٕنۍ احکامات واضح کران لوٗکن ہٕنٛدِ خٲطرٕ، "لعلهم يتقون"، تاکہِ لُکھ کرن تقویٰ گُزٲری حٲصِل، لُکھ کرن تقویٰ اللہ تعالیٰ سٕنٛدِ دربارس منٛز حٲصِل۔ غرض وننُک مراد چھُ، اعتکاف چھُ سُنت عبادت اکھ، نفل عبادت اکھ، یُس وۄنۍ کرِ سُہ گژھِ کرُن مسجد اندرٕے، گرس اندر چھُنہٕ اعتکاف یِوان کِہیٖنۍ۔ اور یہِ چھُ اکھ چیٖز۔ اور دوٚیِم چیٖز گٔے لیلۃ القدر۔ لیلۃ القدر چہِ رٲژ، تمہِ خٲطرٕ چھُ زمانہٕ ضروٗری، تمہِ خٲطرٕ چھُنہٕ مکان ضروٗرت کینٛہہ۔ مطلب تہِ کیٛاہ گوٚو؟ زمان چھُ، یہِ گژھِ آسٕنۍ تاہ رات، یۄس شبِ قدرِ ہٕنٛز راتھ چھِ آسان پٔتمٮ۪ن 10 دۄہن اندر، گوٚو زمانہٕ لوٚب اَسہِ۔ مگر مکانی کتہِ کرو؟ یہِ چھا مسجد منٛزٕے کرٕنۍ؟ نہ، مسجد منٛز چھُنہٕ ضروٗری کینٛہہ۔ یہِ کانٛہہ مٲدانس منٛز ٲسۍتن بِہِتھ، مسجد منٛز ٲسۍتن بِہِتھ، گرِ ٲسۍتن بِہِتھ، پہاڑ کِس چھتس پٮ۪ٹھ ٲسۍتن بِہِتھ، امہِ خٲطرٕ چھُنہٕ ظرفِ مکانٕچ ضروٗرت کینٛہہ، امہِ خٲطرٕ چھِ ظرفِ زمانٕچ ضروٗرت۔ اور افضل چھِ لیلۃ القدر انسانس کتہِ کرٕنۍ؟ پننِس گرس اندر، پننِس عیالس سۭتۍ، پننٮ۪ن، یہِ ہسا یہِ، اشخاصن سۭتۍ۔ تہٕ وۄنۍ چھُ انسان مسجد منٛز چھِ امہِ موٗجوٗب کران، تاکہِ قرآن چھُ امام صٲب زیوٗٹھ پران، تمہِ پتہٕ چھُ تلاوت کران۔ اور اسہِ پزِ آز تہِ رٲتۍ راتن عبادت کرٕنۍ، پننٮ۪ن گرن اندر حالات مدِ نظر تھٲیِتھ، تلاوت زیٖٹھ کرٕنۍ، سجدٕ ریزی کرٕنۍ زیٖٹھ، دعا کرٕنۍ، ودٕ ودٕ کرٕنۍ رب سٕنٛدِس دربارس منٛز۔ اللہ تعالیٰ ہس کُن چھِ دعا کرٕنۍ کہِ رۄبا، سون عبادت کٔرِو پننِس دربارس منٛز قبوٗل، سٲنۍ روزٕ تھٲیزیو قبوٗل، اسہِ دِیِو پانٛژھ شب کرنُک توفیٖق، یِمو آز شب کوٚر، رۄبا تِہُنٛد شب تھٲیِو قبوٗل، یِم ژور شب بقایا روٗدۍ، رۄبا تِمن اندر دِیِو سارنٕے مُسلمانن شب بیدٲری کرنُک توفیٖق۔ رۄبا سون رمضان کٔرۍزیو قبوٗل، سون ظٲہِر تھٲیزیو پاک، سون بٲطِن تھٲیزیو پاک۔ بارک اللہ لی ولکم۔